بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تاٹھو بچو السلام علیکم. گبرو بچس تہذ میڈم ناچم پاکیزہ گیلانی ٹیچر یو پی ایس کرالپورہ زون ماور کلسٹر کنل ڈسٹرک کپوارہ ڈیٹ چھ آز گبرو 7/7/2020 2020 ستم ریت جولائی جولائیک ستم دہ کلاس چھ گبرو 8 سبجکٹ چھ کشمیری ٹاپک چھ مان سر چپٹر نمبر چھ یہ کہہ پیج نمبر 57-58 گبرو اس پور رات أڈہن یہ سبق سر کیا گو جیل مان سر رات پور یہ أڈہن آز پرو اس یہ بیہن تھو تھی گبرو پیج نمبر 57 کڑو مان سر علاقس تو سرس چھ چھے مذہبی تو تواریخی اہمیت تہ اس یہ مانسر علاقہ چھ ات چھ مذہبی تہ تو تواریخی اہمیت تہ سر کس بٹھس پیٹھ چھ اکہ پرانہ محل خانک آثار اس یہ سرک بٹھ چھ ات سر کس بٹھس پیٹھ چھ اکہ پرانہ محل خانک آثار محل خانس نکھے چھ بیاکھ مندور دپان یت ہسا چھ محل خانس نکھے چھ بیاکھ اکھ مندور سرس نکھے چھ کینہہ پرٲنۍ مندر تہِ اتھ سرس نکھے چھ بیٚیہِ کینہہ پرٲنۍ مندر تہِ یتھ منٛز بٹ پوٗزا کران چھ اتہِ چھ زیوٹھ زوٚن یہِ پچھ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان عقیٖدت منٛز چھِ نژان گیٚوان گِنٛدان تہٕ پوٗزا کران اتہِ ہسا چھِ زوٚن پچھ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان تہٕ عقیٖدت منٛز چھُ اور عقیٖدت منٛز چھِ نژان یِم عقیٖدت منٛز چھِ تِم چھِ اَتہِ نژان گیٚوان گِنٛدان تہٕ پوٗزا کران نژان تہِ گِنٛدان تہِ گیٚوان تہِ بیٚیہِ عبادت پوٗزا چھِ تِم کران سرس أنٛدۍ گتھ دِن چھِ تازٕ کار سرس أنٛدۍ گتھ دِن چھِ تازٕ کار نیتھٕر گراکن ہٕنٛدۍ باپتھ رُت شُگوٗن ماننہٕ یِوان اَتھ سرس أنٛدۍ چھِ گتھ دِن چھِ تازٕ کار نیتھٕر گراکن ہُنٛد باپتھ شُنٛگوٗن ماننہٕ یِوان پَتھ کالہِ چھِ مانسرس أنٛدۍ پٔکۍ علاقس نیٖلپوٗر ناو اوسمُت پَتھ کالہِ چھِ اَتھ مانسرس أنٛدۍ أنٛدۍ یِم علاقہٕ ٲسمٕتۍ چھِ تَتھ چھُ اوسمُت ناو نیٖلپوٗر اَتھ سرس اَکہِ اَنٛدٕ نکھ روزن وٲلۍ لُکھ ہرگاہ نہٕ ہراس کران یِم سرس اتھ سرس أنٛدۍ پٔکۍ روزن وٲلۍ یِم لُکھ چھِ اگر نہٕ یِم ہراس کران تیٚلہِ گژھِ یہِ سر آلوٗد یعنی یہِ گژھِ گنٛدٕ سٲلٲنٮ۪ن تہِ پزِ نہٕ امہِ جایہِ ہٕنٛز شوٗب خراب کرٕنۍ یِم سٲلٲنۍ اور یِوان چھِ سیاح اور یِوان چھِ تِمن تہِ پزِ نہٕ امہِ سرٕچ شوٗب خراب کرٕنۍ کیٚنٛہہ اَتہِ گژھن پالِتھیٖن لِفافن ہٕنٛدِس استعمالس پٮ۪ٹھ پوٗرٕ پابنٛدی لاگنہٕ یِنۍ اَتہِ گژھِ اَتھ یِم مومجام لِفاف چھِ آسان تہٕ یِمن پالِتھیٖن لِفافن ہٕنٛدِس استعمالس یِم استعمال اَتہِ کران چھِ اَتھ گژھِ پوٗرٕ پٲٹھۍ پابنٛدی لاگنہٕ یِنۍ أمۍ سرُک حُسن تہٕ شوٗژر رچھنہٕ باپتھ گژھِ احتِیاط یُن ورتاونہٕ أمۍ سرُک حُسن شوٗژر یعنی شوٗژر گوٚو پٲکی شوٗژ گوٚو پاک شوٗژر گوٚو پاک بیٚیہِ حُسن أمِچ خوٗبصوٗرتی أمِچ أمۍ باپتھ گژھِ احتِیاط ورتاونہٕ یُن أمۍ باپتھ گژھِ یُن واریاہ احتِیاط ورتاونہٕ بالن ہٕنٛز کۄچھِ منٛز دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ ماران وول یہِ جیٖل وٕچھِتھ چھُ اِنسان خۄش گژھان تہٕ سروٗر پرٛاوان بالن ہٕنٛز کھۄنہِ منٛز یُس یہِ سر دۄدٕ پیالٕکۍ پٲٹھۍ گرٛایہِ ماران وول یہِ جیٖل وٕچھِتھ چھُ یُس یہِ گرٛایہِ چھُ ماران یِتھ پٲٹھۍ کۄچھِ گوٚو کھۄنہِ منٛز پٲٹھۍ یہِ گرٛایہِ ماران وول یہِ جیٖل وٕچھِتھ اِنسان خۄش گژھان یہِ وٕچھِتھ کوتاہ چھِ اِنسان خۄش گژھان تہٕ سروٗر پرٛاوان اَمہِ سۭتۍ چھِ اِنسانَس اَکھ سروٗر میلان تیُتھ چھُ یہِ اَتہِ اِنسان خۄش گژھان گوٚبرو اَسہِ مۄکلو یہِ سبق پٔرِتھ وٕچھِ اَمِچ مَشَک یعنی اَسہِ چھُ اَتھ کَرٕنۍ سوال لفظ تہٕ معنی ژھۄپہِ ژھٲر اِوُن مےٚ راتھ تہِ أنٛدۍ ژھٮ۪پَر گِنٛدُن اَتھ گِنٛدنَس منٛز چھِ اَکھ ژوٗر
ژوٗر ژوٗرِ روزان تہٕ پھِرِو سا گوٚبرٕ وَرٕ. بیٛاکھ شُر چھُ أمِس ژھانٛڈان تہٕ ٲخرَس رَٹان. اَکھ شُر چھُ ژوٗرِ بیٚہوان، بیٛاکھ شُر چھُ ژَلان، پَتہٕ چھِ أمِس نیران ژھانٛڈنہِ تہٕ یہِ چھُ أمِس ٲخرَس رَٹان. دُمبَکھ ووٚن مےٚ راتھ، یہِ چھُ اَکھ شِکٲرۍ، اَکھ یہِ بَطخ اَتھ منٛز آسان، تِم چھِ ڈنٛگ دِتھ آبَس تَل روزان، اَتی چھِ تِم آبَس تَل روزان تہٕ اَتہِ چھِ تِم آبَس پٮ۪ٹھ کھَسان. رٔج لُکَن ہُنٛد ژھٮ۪ن روٚس یُن گژھُن، یعنی ییٖتیٛاہ لوٗکھ چھِ اَکے لٲنہِ منٛز آسان پَکان، تیٖرَن ہُنٛد اَکے ترٛایہِ پَکُن، یِتھ پٲٹھۍ تیٖر چھِ آسان اَکے ترٛایہِ پَکان، یِتھَے پٲٹھۍ چھُ اَتہِ رٔج آسان. ہِراس گوٚو احتیاط وَرتاوُن، یعنی اَتہِ چھُ واریاہ ہِراس کَرُن، محتاط روزُن، کھۄژُن، اَتہِ چھُ کھۄژُن، اَتہِ چھُ واریاہ احتیاط وَرتاوُن. پَنہ گاہ ووٚن مےٚ راتھ، چھَپَن جاے، حفاظتہٕ سان روزَن جاے، یعنی ییٚتہِ کانٛہہ چھَپَن جاے ییٚتٮ۪ن اِنسان بیٚہوان آسہِ. مینِمَر اَکھ جنٛگلی جانوَر، مینِمَر چھِ اَکھ جنٛگلی جانوَر. گوٚبرو یہِ مانسَر سبق مۄکلو اَسہِ پٔرِتھ، صُبحَس لیکھو أسۍ اَمِکۍ سوال جواب، لیکھِو صُبحَس لیکھو أسۍ یِم سوال، تہٕ گوٚبرو یہِ اَتھ سبقَس دیٖزیو بیٚیہِ پانَے تعلیٖم، تہٕ بیٚیہِ کٔرۍزیو یِم الفاظ معنی لفظ معنی یاد. بِہِو خۄدایَس حوالہٕ.